اکبر۔ ولا حول ولا قوة الا بالله العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ولا حول ولا قوة الا بالله العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ ولا حول ولا قوة الا بالله العلی العظیم۔ نحمده ونصلي ونسلم على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تقربوا الزنا إنه كان فاحشة وساء سبيلا. فقد قال الله تبارك وتعالى في شأن حبيبه المصطفى ورسوله المجتبى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت عقیدتاً پرن سٲری، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا نبي الله وعلى آلك وأصحابك يا نورا من نور الله. وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ دوئی قصۂ مختصر. چھم سنیمٕژ مایہِ دِلسٕے وایہِ نبیو یہِ تمو۔ چھم سنیمٕژ مایہِ دِلسٕے وایہِ نبیو یہِ تمو۔ ہاں بہٕ وٕچھِ ہا روض چون، ہاں بہٕ وٕچھِ۔ تۄہہِ منٛز کُس کُس فاقہٕ آسہِ، سُہ تُلہِ اَتھٕ تھوٚد۔ تُہۍ کیٛازِ نہٕ پران؟ یورٕکۍ چھا کھوژان؟ منع چھا؟ ڈر چھا کٲنٛسہِ ہُنٛد؟ تیٚلہِ کیٛازِ چھِو نہٕ پران؟ اچھا، نعت پرُن چھُنا جٲیزٕے؟ اکھا ؤنِو کینٛژھا۔ تیٚلہِ پٔرِوا سٲری؟ کِنہٕ سون کٲشُر چھُنہٕ تۄہہِ تگان؟ چھم سنیمٕژ۔ نہ، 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 بڑِ پٔرِو محبت سٲری۔ کیٛاہ کرنہِ چھِو آمٕتۍ یور؟ ییٚلہِ نہٕ تُہۍ نعت ہیٚکِو پٔرِتھ، تیٚلہِ کیٛاہ کرنہِ آیِو؟ چھم سنیمٕژ سٕے وایہِ نبیو یہِ تمو۔ ہا بہٕ وٕچھِ ہا۔ بڑِ بڑِ ہاب، ٲسِن ساتہِ حسن ہاب۔ یُس یُس یژھان بہٕ وٕچھ مدینہ، سُہ وۄنۍ بڑِ ہاب۔ آہ روز چون وۄنۍ مدینس نِش چھُس بہٕ پراران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ چھُس بہٕ پراران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ پاس حسنین، پاس حسنین، ٹاٹھۍ نبیو، از مےٚ خبی تمو ہاب وٕچھی ہا۔ نسا یس تۄہہِ منٛز مدینہ سۭتۍ محبت، سُہ وۄنۍ بڑِ ہاب۔ روز چون وۄنۍ مدینہ۔ یہِ چھِ نعت فرمٲیش تُہنٛزٕے، بہٕ بوزٕ بڑِ بڑِ، مہ پٔرِو لَتہِ۔ محبتن کٔرِو پنُن تذکرٕ۔ مےٚ چھُ پوٚرمُت، دپان زٕے چیٖز چھِ تِم یِمن منٛز نہٕ ریاکٲری گژھنٕے۔ نماز پٔرِو، ریاکٲری گژھِ، حج کٔرِو، ریاکٲری ہیٚکہِ گٔژھِتھ، روزٕ تھٲیِو، ریاکٲری ہیٚکہِ گٔژھِتھ، کانٛہہ تہِ عمل کٔرِو، مگر بہٕ بوزٕ پتہٕ سبحان اللہ بڑِ، نہ چھُ درود پرنس ریاکٲری، نہ چھُ نعت پرنس ریاکٲری۔ اوے موٗجوٗب چھُکھ ووٚنمُت، ذِکِر کٔرِو تِتھ پٲٹھۍ، لُکھ گژھِ نہٕ تۄہہِ وَنٕنۍ، تُہۍ چھِو دیوانہٕ۔ دیوانہٕ کرے یِتھ پٲٹھۍ، ہاں۔ سُہ نژنایہِ پان تہِ۔ سُہ دی بڑِ آلو تہِ۔ دِیا کِنہٕ نہ؟ تیٚلہِ ؤنِو بڑِ ہاب۔ روز چون وۄنۍ مدینہ۔ وٕچھ، اگر جوان اتھٕ نٮ۪بر کٔرِتھ بڑِ ون یا رسول اللہ۔ کیازِ؟ یِتھ پٲٹھۍ بلال حبشیس خریدٲری گٔے، از گٔژھۍ تن یتھ جماعتس تہِ۔ دپُس تس بلالس پان آگو، ژےٚ خریدٲری کٔرٕتھ۔ تس بلال پان آگو، ژےٚ خریدٲری کٔرٕتھ۔ چھی أسۍ پراران، آ، چھی أسۍ پراران۔ اکھ میانیا کر تہٕ یتھ جماعتس تہِ پنٕنۍ نظرِ عنایت۔ ہٮ۪تکھ یِم میٲنۍ جوان تہٕ بُزرگ مٔلۍ، روٗزتن یِم چٲنۍ فرما بردٲری کران، روٗزتن یِم چٲنۍ اطاعت کران۔ واللہ چھی أسۍ پراران، سۄے اُمید چھم مٔلۍ اسہِ پانے ہے تمو۔ چھی أسۍ پراران، سۄے اُمید چھم مٔلۍ اسہِ پانے ہے تمو۔ ہا بہٕ وٕچھی ہا روز چون وۄنۍ مدینہ۔ چھم مےٚ تھٲومٕژ لول نعمت، پیالہٕ بٔری بٔرۍ چانہِ مو۔ یُس تہِ تۄہہِ منٛز یژھان میٲنِس دِلس گژھِ بسُن رسول اللہ۔ تھٲومٕژ نعمت گٔے نا یِہوٚے، پیالہٕ بٔرۍ بٔرۍ، یعنی میٲنِس دِلس کر تہٕ عشقِ نبیٕچ، عشقِ محبتٕچ یا لولہِ رسولٕچ صلی اللہ علیہ وسلمٕچ دولت عطا۔ چھم مےٚ تھٲومٕژ لول نعمت، پیالہٕ بٔری بٔرۍ چانہِ مو۔ مگر میانہِ آقا شوٗب یِم چانہِ یِنہٕ سۭتۍ، شوٗب یِم چانہِ یِنہٕ۔ بوز مےٚ لالو، بوز تام۔ اکھ میانہِ یہِ جماعت تہِ چھے اوے جمع گٔمٕژ چٲنِس ٹٲٹھِس امہِ حال ولی خدایس نِش، چٲنِس ییٚمِس فرزندس نِش، یِم تہِ چھِ آمٕتۍ وننہٕ لولہٕ آلوٕے۔ از تھاو تہٕ یِہنٛدٮ۪ن آلون تہِ اجابت۔ دوٚپُس چھُس بہٕ لایان لولہٕ آلو، از مےٚ لالو بوز تام۔ کر تہٕ منظوٗر یہِ لول سون، کر تہٕ منظوٗر لول سون، وۄنۍ مدیٖنہ نیتمو ہا، بہٕ وٕچھِ ہا روز چون، وۄنۍ مدیٖنہ۔ دوٚپُس سرفرازس انتظارو، دل قرارو از ولو، یتھ جماعتس انتظارو، دل قرارو از ولو، کاش انتم آش چھم از مےٚ دیٖدار، کاش انتم آش چھم از مےٚ بڑِ ونو چھم سنیمٕژ مایہِ دِل سٕے وایہِ نبی۔ مگر بڑِ پہن کر اتھ نٮ۪بر، دوٚپُس ہا بہٕ وٕچھی۔ یس یس دِل ونان واللہ ہا بہٕ۔ وٕنکٮ۪ن ٲسِن ساتہِ حسن ہا بہٕ۔ بوٗزِن میون نبی ہا بہٕ وٕچھِ ہا روز چون وۄنۍ مدیٖنہ۔ اللهم ارحم حالنا وارحم عيالنا واهد أولادنا يا الله واحفظ أموالنا۔ اللهم يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم أحينا على الإسلام يا الله وأمتنا على الإيمان، فالله خير حافظا وهو أرحم الراحمين۔ آمين۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ منبر نور پر جلوہ فرما ذی عزت ذوی الاحتشام علماء کرام، ذی عزت قابل قدر جملہ وابستگان اراکین تحریک صوت الاولیاء، سب ڈسٹرکٹ ترال و آری پل، مشائخ حضرات، عزیز بزرگو، نوجوان دوستو، ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدیو ٹاٹھیو ٹاٹھیو عاشقو تہٕ دیوانو، اولیاء کرامن ہٕنٛدیو محبینو پروانو، پردہ نشین اسلامی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاكم الله خير الجزاء وأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شان وٲلۍ خداین اسہِ سارنٕے یتھ عظیم الشان اجتماع گاہس اندر از اکھ عظیم الشان کانفرنس منعقد کرنُک توفیق رفیق عطا کوٚر، سۄ تہِ أکِس پاک باز اللہ تعالیٰ سٕنٛدِس ٹٲٹھۍ سٕنٛدِس صحنہِ پاکس منٛز۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذاتِ آقائے نامدار، تُہُنٛد میون دِلن ہُنٛد قرار تہٕ چشمن ہُنٛد شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، یسٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدے۔ اللہ تعالیٰ بوٗزِن سٲنِس جمع گژھنس، تھٲوِن اجابت۔ یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہٕ ہدایت، یہِ بٔنِن سانہِ خٲطرٕ ذٔریعہٕ نجات۔ رب کٔرِن تُہنٛدٮ۪ن میانٮ۪ن گۄنہن مغفرت، سانٮ۪ن سہون خطاہن لغزشن بخشن معٲفی، سانٮ۪ن عٲبن کٔرِن پردٕ پوشی۔ حق ونُن، حق بوزُن، حقس پٮ۪ٹھ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ بہرحال، تۄہہِ تمامن ہُنٛد چھُ أسۍ تحریک صوت الاولیاء جموں و کشمیرُک ادنیٰ خادم آسنہٕ کہِ حیثیت مبارک کران۔ تۄہہِ اوٚن تشریف أکِس عظیم الشان اللہ تعالیٰ سٕنٛدِس ولی کامل سٕنٛدِس صحنِ پاکس منٛز اکھ متبرک امہِ حال یا روحٲنی ایمٲنی جگہ چھُ یہِ حضرت سید باقر رحمت اللہ تعالیٰ علیہ سُنٛد دربار۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے یوٚت یِنس جزائے خیر عطا۔ اسہِ ٲسۍ دپان لُکھ، آز چھُ عرفہٕ، یِم انن بیکری، یِم انن گرٕ خٲطرٕ چیٖز، یِم انن شُرٮ۪ن پلو، یِم انن باقٕے چیٖز۔ مگر واقعی باسیو مےٚ ٲرۍ پل تحصیل یُس ترالُک امہِ حال بنیو اسہِ نوٚوُے، واقعی باسیو مےٚ تۄہہِ چھنہٕ تِمن چیٖزن ہٕنٛز زیادٕ ضروٗرت کینٛہہ، یِمو چیٖزو سۭتۍ عیٖز دۄہ تہِ گۄناہ کھسن۔ تُہۍ چھِو آمٕتۍ حدیث قرآن بوزنہٕ۔ ربِ کائنات کٔرِنو امہِ حالہٕ اتھ بوزنس تُہنٛدِس تتہِ سایہِ، ییٚتہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ واللہ، یتھ سٲرسٕے جماعتس تہٕ خاص کر پننٮ۪ن یِمن سفید ریش بزرگن تہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن جوانن تہٕ پننٮ۪ن یِمن اسلٲمی ماجن تہٕ بیٚنٮ۪ن، واللہ، مےٚ گوٚو دل واریاہ خۄش۔ بلال صٲبس آسہِ شاید میانہِ کھۄتہٕ زیادَے گوٚمُت، تِکیازِ ترال کٮ۪ن چھُ برونٛہٕے آمُت وننہٕ، یہِ چھُکھ ہیوٚتمُت ترٛٮ۪ن لالن۔ ییٚلہِ تۄہہِ لال وٕچھِو، اتھ ووٚن علمدارن، دوٚپُن، لالٕچ قدر ڈُنگل زانہِ، پُش کیٛاہ زانہِ سۄتھِ پیٚٹھۍ وَتھ۔ یہِ لالٕچ قدر کُس زانہِ وۄنۍ؟ یُس یتھ لالس منٛز بسان آسہِ۔ حتیٰ کہِ لالس چھِ ونان انمول، اتھ چھُنہٕ قۭمتھا وٲمتھا کِہیٖنۍ، یہِ چھُ قۭمتہٕ بغٲرٕے۔ بہٕ کرٕ گُزٲرِش پننٮ۪ن یِمن جوانن، پننٮ۪ن یِمن بُزرگن، تمامن، واللہ، کہِ أسۍ چھِ أکِس عظیٖم درگاہس اندر۔ نہ، اتھ پھِرِو تُہۍ یِکُن پہن ہُہ تہٕ بس، کینٛہہ چھُنہٕ پرواے۔ تَلے یہِ سپیٖکر پھِرُن یِکُن پہن تھوڑا۔ یِہوٚے، یِہوٚے۔ یِکُن کرُس آے، مے کُن، مے کُن۔ تھاو، تھاو بس۔ وۄنۍ چھا یِوان اصل؟ کِہیٖنۍ چھُنہٕ کرُن بیٚیہِ۔ یِمن تمامن جوانن، بُزرگن چھِ میانہِ طرفہٕ وۄچھِ وٲنٛجہِ مُبارک۔ محمد شفیع صٲبس ہٮ۪تھ تمام اِہنٛزِ باڈی، طاہر صٲبس، بلال رضا ہمدانی صٲبس یا منظور صٲبس، باقٕے کٔمن ہُنٛد ناو چھُنہٕ مےٚ یاد، تِم دِن مےٚ معٲفی۔ تمامن مُبارک، یِمو وٕنکیٚنس عظیم الشان اکھ۔ تۄہہِ چھا عرفٕکۍ دۄہ وٕچھمٕژ کانٛہہ کانفرنس گژھان؟ بڑِ ؤنِو۔ گۄڈٕ اگر سبحان اللہ ؤنِو، پتہٕ ونو رٕژ کتھ۔ بڑِ پہن، بڑِ پہن۔ نہ، یِہنٛدِ لولہٕ ؤنِو۔ سبحان اللہ۔ عرفٕکۍ دۄہ چھُوا تۄہہِ کانفرنس وٕچھمٕژ؟ یِہوٚے چھِ ہیٚچھناوان تحریٖکِ صوت الاولیاء۔ یِم چھِ دپان، ہُمو تمام خرافاتو، رسوماتو، بدعاتو نِش گژھِ اکھ انسان نیرُن۔ یہِ گژھِ تِم کامہِ کرُن، یِمن کامٮ۪ن خۄش آسہِ خۄدا تہٕ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ وٕچھِو، تۄہہِ چھُو نہٕ، نہ چھُو تۄہہِ ہۄتھ وار، نہ چھُو تۄہہِ یتھ وار۔ اوس اُکُن، دوٚپوٕ اتھ گوٚو تیز۔ وۄنۍ پھِر یُکُن، دپان چھُو أسۍ چھِنہٕ بوزنٕے۔ سُہ گژھِ گنٹے أتھۍ سۭتۍ تُہنٛدِس اتھ یی یی کرنس سۭتۍ۔ پھِر سا تُکنُے، یہِ چھُ ٹھیٖک، آواز واواز چھِ بہتر۔ پھِر تُکنُے۔ وۄنۍ ؤنۍزیو نہٕ کانٛہہ تیز تہٕ کم کینٛہہ، کیازِ یِم چھِ مِنٹہِ تہِ یِم گژھن ضایع۔ تُہۍ چھا یُکنُے سٲری؟ عرض کوٚر مےٚ شاید ہمدانی صٲبن تُج کتھ، بہٕ کرن سۄ مکمل۔ یِمو ہیوٚت وعدٕ، بہٕ ہسا کرٕ تۄہہِ کُنہِ جایہِ تُہنٛدِس خدمتس اندر امیُک تذکر۔ اتھ منٛز کوٚر یِمو گۄڈٕنیُکُے کتاب الفتن المستدرک للحاکم کہِ حوالہٕ حدیث پاک اکھ بیان۔ گۄڈٕنِچی کتھ کٔر یِمو سۄ، یُس مےٚ موضوعٕے منتخب چھُ آمُت کرنہٕ، سۄ گٔے یہِ، بے حیٲیی ہٕنٛز زیادتی گژھِ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ بُرٲیی ہٕنٛز زیادتی گژھِ، خرٲبی ہٕنٛز زیادتی گژھِ، بدکٲری، زِناکٲری یا غلط طریٖقے کارن لگہِ رِواج۔ میٲنۍ جوان چھِ تشریف تھٲیِتھ، بہٕ بوزناوکھ یِم اصل اکھ موضوع۔ اوٚڑ گنٹہٕ یِیا مےٚ حصہٕ، 2 گنٹہٕ یِیا حصہٕ، 20 منٹ یِیہِ نا حصہٕ۔ یِمن 20 منٹن کرٕ بہٕ تِم ژور، پانٛژھ، ٲٹھ کلام، یِمو کلامو سۭتۍ کم سے کم تُہنٛدٮ۪ن تہٕ میانٮ۪ن دِلن آز تھوڑا بہت شانتی میلہِ۔ اللہ تعالیٰ کٔرِن یتھ سٲرسٕے مجلس آباد پننہِ دربار۔ وٕچھِو، بوٚڑ چیٖز چھُ أکِس اِنسانَس یاد تھاوُن کہِ یِمن مجلسن منٛز گژھِ واپس گٔژھِتھ أکِس اِنسانَس ہدایت گژھُن۔ صحیح چھا کِنہٕ نہ؟ مزٕ بوزنہٕ خٲطرٕ ما یِیِو، کانہ دا سُکھ یپٲرۍ بوٗز تہٕ یپٲرۍ ترٛوو، اَمہِ خٲطرٕ ما یِیِو۔ ییٚلہِ مجلس کٔرِو، ییٚلہِ محفل کٔرِو، حدیث قرآنس سٔنِو، اتھ حدیث قرآنس منٛز امہِ حالہٕ پنُن دل و جان دِتھ پننِس پروردگارس تہٕ رسول خداے سُنٛد محبت منٛگِو۔ گۄناہ چھِ زٕ قٕسم۔ کٔژ؟ مےٚ چھُ عادت حظ، ییٚلہِ تُہۍ تہِ ؤنِو، بہٕ تہِ وَنہٕ۔ بِلال صٲب اوس یورے یوت پَران۔ یہِ چھُ پَنُن پَنُن آے، کٔمِس کِتھ پٲٹھۍ یی، أمِس آسہِ تِتھَے پٲٹھۍ دِلَس مطمئن تہٕ قرار یِوان۔ مگر مےٚ یی نہٕ توٚتام، مےٚ باسن سٲری یِم چھِ دولہٕ وٕچھان مےٚ کُن۔ سٲری زٕ توٚتام، یوٚتام تُہۍ کَتھ کٔرِو۔ اَمہِ سۭتۍ چھُ شرٛپان۔ شرٛپان چھُوا پَے کَتھ وَنان؟ اَکھ کَتھ شرٛپے، أمۍ کٔر نا بیٛاکھ۔ ہۄتھ لوٚگ تَتھ، تَتھ چھِ أسۍ وَنان لَیَر۔ یوٚتام نہٕ یِم تَتھ کھسن، توٚتام روزِ نہٕ یاد کِہیٖنۍ۔ اَوٕ موٗجوٗب روٗزِو تُہۍ ایٚکٹِو۔ گۄناہَس چھِ کٔژ قٕسٕم؟ اَکھ گٔے لۄکٕٹۍ گۄناہ، بیٚیہِ گٔے یَتھ وَنان صغیٖر تہٕ کبیٖر۔ یِم چھِ گۄناہ۔ اگر صغیٖر گۄناہ اِنسانَس گژھن، یہِ ہیٚکہِ معٲفی منٛگِتھ، بس خۄدایا مےٚ کر معاف، أمِس گژھِ۔ مگر بڑٮ۪ن گۄناہن چھُنہٕ توبہٕ بغٲر معٲفی میلان۔ یُکنُے چھِوا سٲری؟ بٔڑۍ گۄناہ چھِنہٕ توبہٕ بغٲر معاف گژھان۔ مثلاً، مٲلِس ماجہِ ستاوٕنۍ، یوٚتس تام نہٕ تُہۍ توبہٕ کٔرِو تہٕ اَمہِ پتہٕ مٲلِس ماجہِ خدمت کٔرِو، معافی میلہِ نہٕ۔ زِنا کرُن، یوٚتام نہٕ تُہۍ معٲفی منٛگِو، توبہٕ کٔرِو اللہ تعالیٰ سٕنٛدِ دربار تہٕ تَمہِ پتہٕ استقامت رٔٹِو، بہٕ کرٕ نہٕ یہِ کٲم زٕہٕنۍ، ادٕ میلہِ معٲفی۔ ژوٗر کرٕنۍ، قتل کرُن، ناحق کٲنٛسہِ دھوکہٕ دیُن، ہمسایس ستاوٕنۍ، پنُن رشتہٕ ژٹُن، یِم تمام گۄناہ چھِ کیٛاہ گۄناہ؟ بڑِ ؤنِو۔ نماز نہ پرٕنۍ، روزن ہٕنٛدِس حالتس منٛز دُہلۍ کھاو روزُن، حجُک استطاعت ٲسِتھ حج نہ کرُن، مال ٲسِتھ زکوٰۃ نہ دیُن، مال ٲسِتھ اتھ عشر ادا نہ کرُن، یِم کٕم گۄناہ چھِ؟ بڑِ ؤنِو۔ بہٕ چھُس نہ کٲشُر کران، تیٚلہِ کیٛازِ چھُو نہٕ تُہۍ کتھ واپس کران؟ یہِ کُس گۄناہ چھُ؟ بٔڑِس گۄناہس بنہِ نہٕ توبہٕ بغٲر معٲفی، یوٚتس تام نہٕ انسان توبہٕ کرِ، امہِ پتہٕ تھایہِ استقامت اتھ توبس پٮ۪ٹھ کہِ بہٕ کرٕ نہٕ وۄنۍ یہِ گۄناہ زٕہٕنۍ، تٔمۍ سٕے چھُ امہِ حالہٕ معاف کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ میانیو عزیزو، میانیو بزرگو، مےٚ ییٚمہِ موضوعُک وٕنکٮ۪ن امہِ حالہٕ تعین کوٚر تُہنٛدِس خدمتس، تتھ چھِ أسۍ ونان زنا، اڈلٹری، بدکٲری، بے حیٲیی ہٕنٛز اکھ ساروی کھۄتہٕ بٔڑ نشٲنی، سُہ گوٚو زنا کرُن۔ بہٕ کرٕ گُزٲرِش تۄہہِ سارنٕے، گۄڈٕ کرٕ بہٕ قرآنِ پاک کہِ حوالہٕ بیان، اللہ تعالیٰ ہن کۭژاہ ممانعت چھِ اتھ کٔرمٕژ، پتہٕ کرکھ بہٕ احادیث پاک کینٛہہ بیان، پتہٕ ونہٕ بہٕ حدیث پاک منٛز کۭژاہ ممانعت چھِ اتھ۔ مگر گۄڈٕ تھاوٕ بہٕ ؤنتھٕے، زناہس چھُنہٕ اکے قٕسم۔ یُس حضرت تُل بے حیٲیی ہُنٛد مسلہٕ گۄڈٕنیُکُے، بہٕ کرن سُے مکمل، امہِ پتہٕ پرِ یہِ ژور پتہٕ پانے کُنہِ دۄہ۔ گۄڈٕنیُک اکھ چیٖز بوٗزِو تُہۍ، یُس یہِ بدکٲری چھِ، زناکٲری چھِ، یہِ چھُنہٕ صرف ییٚمی یوت سۭتۍ گژھان کہ دو انسان آپس میں مل جائے، صرف اس چیز کا نام زنا نہیں۔ زنا ان آنکھوں سے بھی ہوتا ہے، زنا اس زبان سے بھی ہوتی ہے، زنا ان کانوں سے بھی ہوتا ہے، زنا ان ہاتھوں سے بھی ہوتا ہے، زنا آپ کے پیروں سے بھی ہوتا ہے۔ یعنی یہ بہت سارے چیز مل جل کر آ کر یہ حالت بنتی ہے کہ زنا کی بہت ساری حالتیں ہیں۔ اب سنو، قرآن پاک سورہ اسراء، أتھۍ سورس چھُ بیٛاکھ ناو سورہ بنی اسرائیل، آیت نمبر 32، رب کائنات فرماوان، "ولا تقربوا الزنا"، مسا گژھ زناہس نزدیٖک کینٛہہ۔ کیازِ؟ رب چھُ اتھ پانے کران تفسیر تہِ، "انہ کان فاحشہ"، یہِ ہسا چھِ ساروی کھۄتہٕ بے حیٲیی۔ تُہۍ چھِو حظ یہِ سٲری؟ بٔڑ بار بے حیٲیی چھِ کیٛاہ؟ زنا، بڑِ پہن ؤنِو۔ بہٕ چھُس کٲشُر ونان۔ بٔڑ بار بے حیٲیی چھِ زنا۔ امہِ پتہٕ فرمووُکھ پانے، "وساء سبیلا"۔ سبیل چھِ ونان وتہِ، ساء گٔے بُرٕ، یعنی ساروی کھۄتہٕ بُرٕ وتھ چھِ کیٛاہ؟ اکھ چھےٚ یہِ بٔڑ بار بے حیٲیی، ہو تُہۍ حظ چھِو خبر کتہِ۔ تیٚلہِ نہ یی نہٕ اتھ مزٕ بوزنس کینٛہہ اگر نہٕ تُہۍ کتھ کٔرِو۔ اکھ چھِ یہِ بٔڑ بار بے حیٲیی، بیٚیہِ چھِ یہِ بٔڑ خراب وتھ۔ وٕچھِو، اگر رۄب وَنہِ یہِ چھِ بے حیٲیی، اَسہِ پَزِ ہا اُکُن گژھُن؟ بَڑِ پَہَن ؤنِو۔ اگر رۄب وَنہِ یہِ چھِ ساروی کھۄتہٕ خراب وَتھ، اَسہِ پَزِ ہا اَتھ وَتہِ پٮ۪ٹھ پَکُن؟ کٔرِو میٛانیو جوانو آز وعدٕ پانَس سۭتی کہِ اللہ تعالیٰ بچٲیِن اَمہِ بَجہِ بُرٕ کامہِ نِش یَتھ سٲرسٕے جماعتس، تمام مُسلمانن، میٛانٮ۪ن اسلٲمی ماجن بیٚنٮ۪ن، خاص کر مےٚ نابکارس تہٕ بیٚیہِ یِمن میٛانٮ۪ن علماء کرامن۔ وٕچھِو، سورہ نور، آیت نمبر 2، یُس وۄنۍ یہِ زنا کرِ، أمِس کُس حض سزا؟ رب فرماوان، الزانیۃ والزانی، زنا کرن واجِنۍ خاتوٗن، زنا کرن وول مرد، فاجلدوا کل واحد منہما مئۃ جلدۃ۔ رب چھُ فرماوان، یِمن دۄنوٕنی دِیِو، خاتوٗن تہِ تہٕ بڑِ پایہِ، بڑِ پایہِ۔ زنا کرن وول خاتوٗن، زنا کرن واجِنۍ خاتوٗن، زنا کرن وول مرد، یِمن دۄنوٕنی لٲیِو کوڑٕ۔ ربا کۭتیاہ؟ دوٚپُن 100 برابر۔ وٕچھ حض، ییٚتہِ چھُ جوان دپان، یہِ حُکُم چھُنہٕ ییٚتہِ چلٲنی۔ ییٚتہِ چھُ جوان دپان، یہِ گورنمنٹ چھِنہٕ، یِم سزا چھِنہٕ ییٚتہِ چلٲنی۔ مگر بولو، قیامت کے دن حساب دینا ہے نہ دینا ہے؟ قیامت کے دن مسلمان کو ایک ایک چیز کا جواب دینا ہے کہ نہیں؟ تو پھر قیامت کے دن، قیامت کی تک آپ کو انتظار کرنا پڑے گا۔ اگر انہی گناہوں میں آپ کی موت ہو گئی تو وہاں 100 100 کوڑے آپ کو لینے ہیں۔ مگر ییٚتہِ اگر 100 کوڑٕ رٹکھ، یِم رٹکھ دُنہِکٮ۪ن خلقن نِش، وہ ترال ہوگا، وہ ڈسٹرکٹ پلوامہ ہوگا، سُہ ہیٚکہِ اکھ خاص علاقہٕ ٲسِتھ، مگر تتہِ گژھِ تمام انبیاہن ہٕنٛدٮ۪ن اُمتن نِش رسوٲیی، تتہِ گژھِ تمام ملکن منٛز رسوٲیی، تتہِ گژھِ تمام اولو العزمن منٛز رسوٲیی۔ اوے موٗجوٗب کرٕ بہٕ گُزٲرِش، یُس جوان خاندر کرنے آسہِ، مےٚ دوٚپ، یِتی مِنٹ یِن، تِتی مِنٹ، ییٚمہِ بجہِ بُرٕ کامہِ نِش بٔچِو۔ یِہوٚے چھِ ہیٚچھناوان صوت الاولیاء۔ ییٚتہِ تُہۍ عقیٖدٕ کٔرِو درُست، تَتہِ کٔرِو عمل درُست۔ گۄڈٕنیُک چیٖز کَرٕ بہٕ گُزٲرِش، اگر جوان آسہِ خاندر، بڑِ ؤنِو، اگر لڑکی آسہِ خاندر، اگر یِمن گۄناہ گژھِ، قرآن دپان، یِمن دِیِو کٔژ کورٕ؟ 100۔ کورٕ چھوا پَے کَتھ وَنان؟ ہاٹس، سُہ چربہٕ ہاٹ یُس اوس آسان۔ أتھۍ ہاٹہٕ سۭتۍ دِیِو یِمن 100 کورٕ۔ ہتو ژورو پانٛژو دبو ہیٚکیٛاہ کانٛہہ بٔچِتھ؟ بڑِ پایہِ ؤنِو، دپ یہِ مۄکلہِ نفرٕے یپٲری۔ اَمہِ پتہٕ کوٚرُکھ بیان، ییٚمِس خاندر کٔرِتھ یہِ غلطی گژھِ، تِم تہِ تھاوَن یاد، یِمو نکاح کوٚر، پھر بھی ایسے گناہوں میں مبتلا ہے۔ ییٚمِس خاندر کٔرِتھ یہِ غلطی گژھِ، تٔمِس ووٚنُکھ، أمِس دِیِو سا برابر سنگسار، تیٖتِس کالس لٲیہُس کنہِ، ییٖتِس کالس نہٕ أمِس زُو نیٖرِتھ ژلہِ، یوٚتام زُو أمِس چھُ، توٚتام لٲیِو کنہِ، یوٚتام کنہِ لایان لایان أمِس زُو ختم گژھِ، اَمہِ پتہٕ ترٛٲیہُن یَلہٕ۔ وۄنۍ کس لایو؟ موٗدمٕتِس؟ تُہۍ چھِوا ییٚتہِ سٲری؟ یعنی ییٚمِس خاندر کرنے آسہِ، أمِس کۭتیاہ کورٕ؟ بڑِ پایہِ۔ باقٕے چھُ تۄہہِ پانس تام۔ ییٚمِس خاندر کٔرِتھ آسہِ، یہِ کرُن چھُ، یو بڑِ پایہِ ؤنِو، محبتن ؤنِو۔ امام قرطبی لیکھان تفسیر قرطبیس منٛز، دپان زنا چھُ بوٚڑ گۄناہ۔ زنا چھُ، وٕچھِو، مےٚ چھِ کٔرمٕژ محنت یتھ پٮ۪ٹھ۔ اگر تُہۍ یہِ میٲنۍ محنت ضایع کٔرِو، تۄہہِ ہیٚیِو خۄدا حساب پگاہ قیامت کہِ دۄہ۔ دوٚپُن، زنا چھُ بوٚڑ گۄناہ۔ اَمہِ پتہٕ لیٚچھِن اکھ اہم کتھ۔ دوٚپُن، کٲنٛسی دُنہِکِس انسانس چھُنہٕ زنا کرنس منٛز کانٛہہ قباحت امہِ حالہٕ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ اتھ منٛز چھُنہٕ اختلاف کٲنٛسی کہِ زنا چھُ ساروی کھۄتہٕ قبیح گۄناہ، یعنی بُرٕ گۄناہ، یعنی بُرٕ غلطی۔ اوے لیکھان تفسیر مظہریس منٛز۔ یہِ چھِوا سٲری؟ یِم سفید ریش بزرگ تھاوٕنۍ یتھ کتھ دھیان دھیان۔ امام مظہری فرماوان، دپان حضرت بریدہ رضی اللہ تعالیٰ عنہ کر روایت، رسول اللہ صلی اللہ علیہ وسلم فرمو، بُڈٕ، اگر أمۍ زنا کوٚر، بُڈن، بُڈن، أمِس چھِ ستھ آسمان تہٕ ستھ زمیٖن لعنت کران۔ یہِ کُنُے چھوا؟ ستھ آسمان، ستھ زمیٖن چھِ بُڈٕ زنا کرن وٲلِس۔ یِم تُہۍ بُڈٕ ؤنِو، سُہ گوٚو 60 وُہُر۔ یِم تُہۍ بُڈٕ ؤنِو، سُہ گوٚو 70 وُہُر۔ اَسہِ چھُ ساینس وَنان، بِلال صٲبا، ساینس چھُ وَنان، 58 ایئر علاوٕ چھُنہٕ أکِس مردس تیٖژاہ خٲہِشات نفس روزان کِہیٖنۍ۔ اگر 56 ٹُو 58 ہیوٚر چھُنہٕ أمِس وۄنۍ خٲہِشات نفس روزان کینٛہہ۔ ژٕ کِتھ پٲٹھۍ چھُکھ بُزرگ وَنان 60 نفرس؟ ییٚتٮ۪ن چھُنہٕ سُہ بُزرگ معلوٗم کینٛہہ یُس لوٗر تُلِتھ ٹٔکرٲیِتھ کوٚپ بِچور آسہِ کران۔ ییٚتٮ۪ن چھُ سُہ بُزرگ معلوٗم ییٚمِس بچہِ زایہِ، ییٚمِس اللہ تعالیٰ ہن بچہِ دِتۍ، گرٕ دیُتنس، خاندارِنۍ دِژنس، امہِ پتہٕ تہِ اگر أمِس غلطی تہٕ گۄناہ گٔے، أمِس چھِ ستھ آسمان تہٕ ستھ زمیٖن لعنت کران، حتیٰ کہ معاف کٔرۍزیو مےٚ یتھ چیٖزس، دپان یِمن زنا کرن والٮ۪ن ہٕنٛدٮ۪ن سڑیمتٮ۪ن شرم گاہن آسہِ قیامت کہِ دۄہ ییٖژ بدبوے یِوان۔ امام مظہری علیہ رحمہ لیکھان، دپان امہِ کہِ بدبوے سۭتۍ آسہِ جہنمس منٛز روزن والٮ۪ن باقٕے نفرن تہِ تکلیف واتان۔ یعنی یُس جہنمس منٛزٕے آسہِ، تٔمِس تہِ آسہِ تکلیف واتان۔ کٕہٕنٛدِ سۭتۍ؟ زنا کرن والٮ۪ن ہٕنٛدِ سڑیمتہِ۔ شرم گاہ سۭتۍ، تِمن تہِ آسہِ ایذا تہٕ تکلیف واتان۔ اَوٕ موٗجوٗب کرٕ بہٕ گُزٲرِش، زنا چھُ پتہٕ پٮ۪ٹھے معروف اوسمُت۔ امام احمد بن حنبل، ییٚتہِ چھِوا؟ بڑِ پٲٹھۍ پٔرِو رحمت اللہ تعالیٰ، یِم لیکھان، دپان، مےٚ نزدیٖک ہسا چھُ قتلہٕ پتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ اکہِ لٹہِ ؤنِو بڑِ پٲٹھۍ، مہ کھوٗژِو، از چھُ باز یُن تۄہہِ۔ وٕچھِو گۄڈٕ گۄناہ کوتاہ بوٚڑ چھُ یہِ، پتہٕ وٕچھِو گۄناہس وعید چھےٚ کۭژاہ۔ تاجدارِ کائنات علیہ السلامن ہُنٛد امام احمد بن حنبل فرماوان رحمت اللہ علیہ، دپان، مےٚ نزدیٖک چھُ قتلہٕ کھۄتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ تُہۍ چھِوا یُکنُے سٲری؟ یہِ چھُ حدیث، اورٕ یورٕ مہ کٔرِو، گۄناہ میلنیو۔ امہِ پتہٕ بوٗزِو، امام ابن جوزی رحمت اللہ علیہ لیکھان ذم الہواہس اندر، دپان، عن ہیثم بن مالک الطائی رضی اللہ عنہ، یِم کرن روایت، عن النبی صلی اللہ علیہ وسلم، ما من ذنب بعد الشرک اعظم عند اللہ، چھُنہٕ کانٛہہ گۄناہ شرک پتہٕ اللہ تعالیٰ ہس نزدیٖک ساروی کھۄتہٕ بوٚڑ گۄناہ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ یعنی شرک پتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ کُس حض گۄناہ؟ دپان، من نطفہ وضعها رجل فی رحم لا یحل لہ، سُہ ناپاک قطرٕ یُس أمۍ کٲنٛسہِ خاتوٗن ہٕنٛدِس رحمس منٛز تھوو، مگر سُہ رحم اوس نہٕ أمِس پٮ۪ٹھ حلال۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ شرکہٕ پتہٕ نزدیٖک ذاتِ ذوالجلال حضرتی۔ جوانو، ابو داؤد، کتاب السنہ، باب الدلیل علی زیادۃ الایمان و نقصانہ، حدیث نمبر 4690۔ یِہوٚے حدیث چھُ ترمذی منٛز، یِہوٚے حدیث چھُ مشکات شریفس منٛز۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، حضرت ابو ہریرہ رضی اللہ عنہ کران روایت۔ حدیث بوٗزِو، دپان، اذا زنى العبد، ییٚلہِ اکھ نفر زنا چھُ، پتہٕ چھُ تۄہہِ پانس تام جوانو، کٔمِس کٔمِس یی کتھ سمجھ۔ یہِ نہ نبی میون ناراض کٔرِہُن از بعد، بہٕ ونے امہِ چانہِ گۄناہ سۭتۍ کوتاہ تکلیف چھُے رسول خدایس واتان، تہِ تہِ ونے بہٕ ییٚتے۔ اذا زنى العبد، ییٚلہِ انسان چھُ کران امہِ حالہٕ زنا، خرج منه الایمان، اہنٛدِ انسانی پانہٕ منٛز چھُ ایمان گژھان خارج۔ یعنی زنا کرن وول چھُنہٕ زنا کرن وِزِ مومن آسان۔ بوز، بوز۔ فرماوان أمِس کیٛاہ گژھان؟ فکان فوق رأسه کالظلہ۔ دپان أمِس ہسا چھُ یہِ کلس پٮ۪ٹھ نژان۔ کُس؟ بڑِ پایہِ ؤنِو۔ لڑکی تہِ تہٕ خاتوٗن تہِ تہٕ مردس تہِ۔ أمِس چھُ یہِ کلس پٮ۪ٹھ یہِ ایمان نژان۔ فرماوان، فاذا خرج من ذلك العمل، ییٚلہِ یہِ امہِ عملہِ نِش چھُ امہِ حالہٕ دوٗر گژھان، فارغ گژھان، رجع الیہ الایمان، أمِس کُن چھُ ایمان واپس یِوان۔ دپ، اگر زنا کران کران موت آو، معاف کٔرۍزیو مےٚ، ناراض گٔژھۍزیو نہٕ کینٛہہ، حدیث سۭتۍ چھُس بہٕ ثٲبت کران، ییٚمِس زنا کران کران موت آو، اکھ میانہِ أمِس کیٛاہ گوٚو؟ دوٚپُن، یہِ موٗد با ایمان، یہِ موٗد بے ایمان، یہِ موٗد ایمان بغٲرٕے، أمِس گوٚو نہٕ ایمانٕے حٲصِل۔ یُس ایمان بغٲرٕے مرِ، ژےٚ چھے پتہٕ یہِ کوٚت اَژِ؟ بڑِ پایہِ ؤنِو، أمِس کیٛاہ حساب کِتابس سۭتۍ؟ اَوٕ موٗجوٗب کرٕ بہٕ گُزٲرِش، حدیث بوٗزِو، مسلم کتاب الایمان کہِ حوالہٕ، ابو ہریرہ رضی اللہ عنہ کران روایت، دپان فرمو رسول اکرم، بڑِ پایہِ، ییٚمۍ ییٚمۍ نہٕ پوٚر، تٔمِس گژھِ جنتٕچ وتھٕے مٔشِتھ، یہِ چھُ حدیث، بڑِ پٔرِو۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، ابو ہریرہ کرن روایت، میانیو جوانو، میانیو بزرگو، ثلاثۃ لا یکلمہ اللہ یوم القیامہ، ترٛےٚ نفر چھِ تِم یِمن سۭتۍ نہٕ خدا قیامت کہِ دۄہ کلام کرِ، لا یزکیہم، یِمن ترٛٮ۪ن کرِ نہٕ خدا پاک، ولا ینظر الیہم، نہ کرِ یِمن کُن نظرِ عنایت ذاتِ ذوالجلال حضرت۔ بڑِ۔ نہ کرِ یِمن سۭتۍ خدا، نہ ترٛایہِ یِمن کُن خدا، نہ کرِ یِہِنٛدۍ دِل خدا پاک۔ میانیو جوانو، اکھ میانیا کُس؟ دوٚپُن، وعائل متکبر، سُہ انسان یُس تکبر آسہِ کران۔ وۄنۍ دوٚیِم، وملک کذاب، سُہ بوٚڑ زیُٹھ انسان یُس اَپزیور آسہِ۔ مگر وشیخ زان، سُہ بُڈٕ یُس زنا کران آسہِ، سُہ انسان یُس زنا کران آسہِ، أمِس ترٛایہِ نہٕ قیامت کہِ دۄہ نظر خدا، أمِس سۭتۍ کرِ نہٕ قیامت کہِ دۄہ کلام خدا، أمِس کرِ نہٕ خدا پاک قیامت کہِ دۄہ۔ عزیزو، میانیو بزرگو، میانیو جوانو، اوے موٗجوٗب آو سوال کرنہٕ رسول خدایس۔ بوٗزِو، بوٗزِو واللہ، مسند احمد، حدیث نمبر 7894، دپان سُئل رسول اللہ صلی اللہ علیہ وسلم، تاجدارس آو سوال کرنہٕ، عن اکثر ما یلج الناس بہ النار۔ اے نبی، ساروی کھۄتہٕ زیادٕ کمہِ عملہِ سۭتۍ گژھن لُکھ جہنمس؟ ساروی کھۄتہٕ زیادٕ کمہِ عملہِ سۭتۍ گژھن لُکھ جہنمس؟ اورٕ کوٚر تاجدارن بیان۔ دوٚپُن، الفم، اکھ گٔے یہِ زیو، یعنی زیوِ ہٕنٛدِ بدولت آسن ساروی کھۄتہٕ زیادٕ لُکھ کتہِ؟ دوٚیِم، والفرج، بیٚیہِ انسان سُنٛد شرم گاہ۔ یِمے زٕ چیٖز چھِ تِم، یِمو دۄیو عملو یا دۄیو چیٖزو سۭتۍ ساروی کھۄتہٕ زیادٕ جہنمس منٛز وٕچھنہٕ آیہِ۔ امہِ پتہٕ کوٚر یِمو عرض، مگر نبی، ساروی کھۄتہٕ زیادٕ کمہِ عملہِ سۭتۍ آسن جنتس؟ اتھ پٮ۪ٹھ بوزو بہٕ سبحان اللہ بڑِ۔ یہِ چھو عظمتٕچ کتھ واللہ۔ جہنمس کمہِ موٗجوٗب آسن؟ دوٚپُن، زیٚوِ سۭتۍ تہٕ شرم گاہ سۭتۍ۔ مگر جنتس کمہِ عملہِ سۭتۍ آسن؟ دوٚپُن، حسنِ اخلاق سۭتۍ۔ ییٚمِس اخلاق آسن بڑِ پہن، ییٚمِس اخلاق آسن، عائشہ صدیقہ بڑِ ون رضی اللہ تعالیٰ، امتٕچ موج، بخاری چہِ روایت، أمۍ سٕے نِش آیہِ خاتوٗنن ہٕنٛز جماعت۔ عرض کوٚرُکھ، عائشہ، اسہِ ون کھا نبی صٲبس کِتھۍ ٲسۍ اخلاق؟ میٲنِس نبی علیہ الصلوۃ والسلامس متعلق پرٛژھُس۔ عائشہ ونان، کۄس کۄس تعریف کرٕ بہٕ؟ عائشہ رضی اللہ عنہا ونان، کیٛاہ کیٛاہ رُت ونہو؟ بس یُتُے بوٗزِو، میٲنِس نبی صٲبٕنۍ اخلاق چھِ سورُے قرآنِ مجید۔ اوے ووٚن نا مےٚ نوجوانو شٲعرن تہِ واللہ، دوٚپُن، رہبرو رہنما نبی مانون، رہبرو رہنما نبی مانون، یی ونان در قرآن خدا پانے۔ اللہ۔ عليك يا رسول الله۔ بڑِ بڑِ وسلم۔ عليك يا حبيب الله۔ أمۍ سٕنٛدی اخلاق چھِنا رٹٕنۍ شٲعر لیکھان۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ دَپان، یُس کران اتباع ختمِ مرسل، تس چھُ بڑِ بڑِ۔ اللہ۔ عليك يا رسول وسلم۔ عليك يا حبيب الله۔ محبتن ؤنِو، دَپان، یُس تہِ آسی کران جناب۔ یا۔ یادٕے واللہ، محبتن ؤنِو، یُس تہِ آسی کران جنابن یاد، مغفرت کران خدا پانے۔ اللہ۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ بہٕ پرٕ بیٛاکھ شعر اَمیُک جلدی، تُہۍ چھِوا ییٚتہِ سٲری؟ محبتن، یہِ چھِ نماز کے احکام مکمل، تِم تمام نمازِ ہٕنٛدۍ مسٲیل، یِم أکِس مولوی صٲبس تہِ ضروٗرت پٮ۪وان، سُہ چھُ اَمی کِتابہِ منٛز اَمہِ حالہٕ کڑان۔ یہِ چھِ دعوت اسلامِکۍ امیر اہل سنتن لیچھمٕژ، تِم چھِ آز بٮ۪مار۔ اللہ تعالیٰ بخشن تٔمِس شفا، شفائے کاملہ عاجلہ کٔرنس عطا۔ تٔمۍ سٕنٛز چھِ وۄنۍ ضروٗرت۔ یِمو چھِ اکھ عظیٖم کِتاب لیچھمٕژ، یتھ منٛز چھُ وضو طریٖق، وضو ساینس، غسلُک طریٖق، اذانہِ ہُنٛد طریٖق، نمازِ ہُنٛد طریٖق، ایصالِ ثوابُک طریٖق، یعنی کِتھ پٲٹھۍ پٔرِو مٲلِس ماجہِ فاتحہ، مسافر نماز، قضا نماز، نماز جنازہ، اتھ منٛز چھِ واریاہ موضوعات، یِم کٔرۍزیو حٲصِل، قریباً 250 نعتن پٮ۪ٹھ مشتمل کتاب۔ صبح شامس پٔرِو اکھا اکھا، رسول اللہ گژھِوٕ رٲضۍ۔ یُس تہِ آسی کران جنابن یاد، مغفرت تس کران۔ یہِ گوٚو یِہوٚے نعت پرُن، صبح شامس پٔرِو، یہِ گوٚو نبی یاد کرُن۔ ذکرِ حبیب کٔرۍ کٔرۍ دل بے قرار روزیا۔ بوٗزمُت چھُوا؟ اچھا، بہٕ بوزناوو پتہٕ شعر زٕ لاسٹس۔ غلط فہمیاں اور ان کی اصلاح، یتھ منٛز چھِ 200 پٮ۪ٹھ 250 مسلہٕ تِم، یِم زن غلط فہمی اسہِ اندر چھِ۔ أمۍ چھِ تِم بِچٲرۍ کٔرمٕتۍ امہِ حالہٕ حدیث و قرآن سۭتۍ سالو، تِم تمام غلط فہمی۔ یِتھ پٲٹھۍ اکھ غلط فہمی چھِ، دۄن عیٖزن منٛز ہٮ۪کوا بٔڑِس نیٚچوِس یا بٔڑِس کورِ خانٛدر کٔرِتھ؟ تُہۍ چھِو نہٕ کرنٕے یورٕکۍ ترٛالٕکۍ، ما کران ٲسۍزیو، پرواے چھُنہٕ کِہیٖنۍ، یہِ چھُ اَپُز۔ اَمہِ پتہٕ ٲسۍ وَنان، ہے، ماہِ محرمس منٛز مہ کٔرِو خانٛدر کینٛہہ، کۄٹھیو کٔرِو، کٕہٕنۍ پرواے چھُنہٕ۔ مگر سُہ ڈسکو باقٕے یہِ اَسہِ خانٛدرس منٛز چھُ، تہِ چھُنہٕ کرُن جٲیز۔ نکاح کٔرِو سادگی سان، محرم میں بھی کر سکتے ہیں۔ دپان ٲسۍ، ماہِ صفرس منٛز مہ سا کٔرِو نکاح کِہیٖنۍ۔ کیٛاہ حض یہِ؟ دوٚپُن، أمِس کورِ چھُ عمرِ پٮ۪وان سفر بِچارِ۔ أمِس چھَنہٕ گۄڈٕ یہِ پتہٕ، یہِ چھا سیٖنہٕ سۭتۍ کِنہٕ یہِ چھُ سوادٕ سۭتۍ۔ سفر گوٚو سیٖنہٕ سۭتۍ سُہ سفر یُس انسان کران چھُ اورٕ یورٕ۔ بیٛاکھ گوٚو سوادٕ سۭتۍ سفر۔ اَمیُک معنی چھِ بُلندی۔ تُہۍ چھِو حض ییٚتہِ سٲری؟ اَمیُک معنی چھُنہٕ یہِ کینٛہہ۔ اَوٕ موٗجوٗب کَرٕ بہٕ گُزٲرِش۔ دَپان، ییٚمِس برٛٲر برٛونٛٹھ کِنۍ نیرِ، أمِس بِچٲرِس لَگہِ دۄہَس دَب کُنہِ جایہِ۔ نَتہٕ اگر گاڑِ منٛز اوس تہٕ گژھٮ۪س ایٚکسیٖڈنٛٹ۔ مےٚ وَنے کَرتام أکِس، مےٚ دوٚپُس، تیٚلہِ چھا سٲری ایٚکسیٖڈنٛٹ گژھان برٛاریو سۭتی یوت؟ تیٚلہِ ژھٕنوکھ برٛارے ختم کٔرِتھ۔ تۄہہِ برٛٲر چھو گرے آسان، تُہۍ چھِو حض دۄد تہِ ترٛاوان، باقٕے چیٖز تہِ ترٛاوان۔ یِم چیٖز چھِ سٲری اَمہِ حالہٕ تِم، یِمن نہٕ شریعتس سۭتۍ کانٛہہ واٹھ پاٹھ چھُ کینٛہہ۔ مولانا تطہیر احمد رضوی صٲبن چھِ تِم سٲری مسلہٕ کٔڑمٕتۍ۔ سٲری مسلہٕ کٔڑمٕتۍ، یِمن منٛز تۄہہِ اَمہِ حالہٕ آسہِ۔ تُہۍ چھِوا ییٚتہِ سٲری؟ یِم یِن تُہنٛدِس خدمتس منٛز، محبتن کٔرِو حٲصِل۔ دَپُس، طور پٮ۪ٹھ موسیٰ ہس۔ یہِ کٔرِو بنٛد، مےٚ چھُ یِہُنٛدُے یوت بوزُن۔ محبتن پٔرِو تُہۍ آز۔ اگر تۄہہِ کانٛہہ نہ یی تیُتھ مُفتی یور، نہ یی زیٚیہِ تہِ چھِ ماجہِ کانٛہہ مُفتی، یُس تۄہہِ دروٗد پرنس، پان نژناونس، بَرِ پرنس انکار کرِ۔ دَپُس، طور پٮ۪ٹھ موسیٰ ہس سال آگس نِوان۔ آہا، صلی اللہ علیہ یا رسول اللہ۔ بڑِ بوٗزوا وۄنۍ محبتن، اتھ کٔڑِو نٮ۪بر سٲری۔ دَپُس، مےٚ کٔرۍزٮ۪م دستگیری۔ او عاشق اگر چھُو، لول وٲلۍ اگر چھُو، تیٚلہِ ؤنِو محبتن، مےٚ کٔرۍزٮ۪م۔ ولا ولا رٔٹِتھ مہا کم چھُس بہٕ۔ نٔے اللہ۔ بڑِ بڑِ۔ بیٚیہِ رژھا۔ حدیث بوٗزِو، میون نبی فرماوان، بڑِ پَر صلی اللہ، دپان، من یضمن لی ما بین لحییہ و ما بین رجلیہ اضمن لہ الجنہ۔ جواب بڑِ۔ امہِ پتہٕ پرن بہٕ لاسٹُک حدیث، مگر سُہ آسہِ تُہنٛدِ میانہِ سُدرنُک امہِ حالہٕ واللہ اکھ عظیٖم موقعہٕ، پتہٕ چھُ پانس تام تۄہہِ۔ میون نبی ونان، یُس مےٚ دۄن چیٖزن ہٕنٛز ضمانت دی۔ کٔژن؟ اکھ میانہِ اکھ کمی کمِچ، دوٚپُن، ما بین لحییہ، یۄس ژےٚ یِمن مٲرۍ مٔنٛدۍ دنٛدٕ وتٮ۪ن منٛز چھے۔ بڑِ۔ اتھ مُتعلق چھُ مےٚ حضرت عربی مقول اکھ پوٚرمُت۔ عربی مقول میٖنٕز پراورب، یتھ تُہۍ محاورٕ چھِو ونان اردو پٲٹھۍ۔ دپان، اللسان جرمہ صغیر و جرمہ کبیر۔ دپان، زٮ۪و چھِ لۄکٕٹ مۄکٕٹ چیٖز اکھ، مگر امِکۍ چھِ تمام یہِ لۄکٕٹ چیٖز، امِکۍ گۄناہ چھِ مگر واریاہ بٔڑۍ۔ شاید آسہِ تۄہہِ یاد کٲشِر یِمن میانٮ۪ن بُزرگن ہُنٛد کتھ۔ دپان، زبان چھِ تلوارِ ہٕنٛدِ کھۄتہٕ۔ تلہ ؤنِو مےٚ کتھ قٕصس منٛز؟ اتھ ترٲیتو تُہۍ معموٗلی کانٛہہ توٚت پہن چیٖز تہٕ مۄکلیو۔ مرژٕوانٛگن ترٲیتوس علاوٕ تہٕ مۄکلے۔ دنٛد سۭتۍ دیٖتوس ٹکھ تہٕ مۄکلے۔ یہِ چھا وۄنۍ تیز؟ تلوارِ گژھِ نا یِم چیٖز؟ نہ۔ مےٚ دوٚپمس، بُزرگو، تۄہہِ کتھ خٲطرٕ اوسوٕ یہِ استعمال کوٚرمُت؟ دوٚپُن، اگر تلوار کانٛہہ چلایہِ، اکہِ لٹہِ ہیٚکہِ أکسٕے نفرس قتل کٔرِتھ۔ مگر اگر کانٛہہ زبان چلایہِ، اَکَے اَپُز ؤنۍ تن، کٲنٛسہِ خاتوٗنہِ ؤنِو، کٲنٛسہِ خاتوٗنہِ نٮ۪برٕ کنہِ، مےٚ وُچھ چون خاندار فلٲنِس سۭتۍ فلٲنۍ جایہِ، نہ حظ باغس منٛز اوس، فِستٲنۍ جایہِ اوس، ہوٚتہِ اوس، ییٚتہِ اوس، مۄکلیو۔ گٔے خاندارنہِ خاندارس سۭتۍ لڑٲے، یہِ گٔے دۄن قبیٖلن لڑٲے، قبیٖل پتہٕ گٔے رشتہٕ دارن لڑٲے۔ اتہِ چھِ دۄہے یوت پنچاتٕے یوت کرٕنۍ۔ اوے ووٚن بُزرگو، تلوار کھۄتہٕ زیادٕ تیز چھِ۔ بوٗزِو، دوٚپُن، ییٚمۍ مےٚ دۄن چیٖزن ہٕنٛز ضمانت دِژ، اکھ کٔمۍ؟ یِم برونٛٹھِم چھِنہ، یِم چھِ اصل واللہ۔ ہُم پٔتِم چھِ آمٕتۍ خبر کتہِ کامہِ دۄہ پٮ۪ٹھ کٔرِتھ تیٚلہِ۔ دوٚپُن، ییٚمۍ مےٚ کٔمِچ دِژ ضمانت؟ زیٚوِ ہٕنٛز میانہِ آغا، بیٚیہِ کٔمِچ؟ دوٚپُن، وما بین رجلیہ۔ رجلیہ گٔے دۄن زانون منٛز یُس انسانس اللہ تعالیٰ ہن شرم گاہ چھُ دیُتمُت۔ اکھ شرم گاہٕچ بیٚیہِ۔ او بڑیا بوزو، بوز سبحان اللہ واللہ، بوز عظمت۔ ییٚمۍ یِمن دۄن چیٖزن ہٕنٛز ضمانت دِژ، آغا میانیا تُہۍ کیٛاہ دِیوس؟ دوٚپُن، اضمن لہ الجنہ، نبی دِیس جنتٕچ ضمانت۔ ضروٗرت چھوا؟ ہتو جنت چھوا ضروٗرت؟ تیٚلہِ کرٕ بہٕ گُزٲرِش، تیٚلہِ چھُ کرٕنۍ دۄن چیٖزن رٲچھ۔ اکھ، بیٚیہِ امہِ پتہٕ بوٗزِو حدیث واللہ، تاجدارِ کائنات علیہ الصلوۃ والسلام فرماوان، مسند احمد، حدیث نمبر 24864، دپان، عن ابی امامہ رضی اللہ عنہ قال، ابو امامہ رضی اللہ عنہ کران روایت، فرمو رسول اکرم۔ جوانو، ییٚمہِ حدیث نِش چھُو تۄہہِ ضروٗری سبق حٲصِل کرُن۔ دپان، ان فتیٰ من الانصار، جوانا اکھ آو ژٔلِتھ انصارو منٛز۔ کٕمو منٛز؟ انصارو منٛز آو جوانا اکھ۔ آغا کیٛازِ، أمۍ کیٛاہ کوٚر؟ دوٚپُن، فقال یا رسول اللہ، أمۍ کوٚر عرض، دوٚپنس، میانہِ تاجدارا، ائذن یا ائذن بالزنا یا ائذن لی بالزنا، مےٚ دِتہٕ زنا کرنس اجازت۔ شخص آو، جوان آو رسول اللہ صلی اللہ علیہ وسلم سُنٛد دربار۔ اوا تے ووٚننس، دوٚپنس، نبی، مےٚ دِ زنا کرنہٕ خٲطرٕ اجازت۔ میون نبی ووٚتھ واپس، فاقبل القوم علیہ، أمِس خٲطرٕ گوٚو سورُے قوم کھڑا۔ دوٚپُس، ژےٚ کیٛاہ گوٚوُے، یِژھ کتھ چھا ییٚتہِ کران، یُتھ کلام چھا ییٚتہِ کران؟ یہِ چھُ پاک گرٕ، چھُنا؟ یہِ چھُ پاک نبی، ییٚتہِ چھِ پاکٕے کتھ کرٕنۍ، ژےٚ کیٛازِ کٔرٕتھ یہِ غلط کٲم؟ اورٕ ووٚتھ میٛانیو بُزرگو، میٛانیو جوانو، تاجدارِ کائنات، یِم لُکھ لارٮ۪س، دوٚپُس، وقالوا مہ، میٖم ہا، اَمیُک معنی گوٚو دوٗر گژھ، ییٚتہِ مہ روز کینٛہہ، خاموشی کر، ژےٚ کیٛاہ گوٚوُے یِتھِس دربارس منٛز شوٗبیا یُتھ کلام؟ مگر فقال، حضور وٲتۍ، ادنوہ۔ یہِ جوان أنِہُن مےٚ۔ یام نزدیٖک آیہِ، فدنا منہ قریبا قال فجلس۔ یُتھُے یہِ نزدیٖک آو، نبی صٲبن دوٚپُس، بیٚہہ پتھر تہٕ یہِ بیوٗٹھ۔ مگر حدیث بوٗزِو، حدیث بوٗزِو۔ تاجدار ووٚتھ، قال اتحبہ لامک؟ جوانا، مےٚ وَن، یہِ گۄناہ ہیٚکھا پننہِ ماجہِ سۭتۍ کٔرِتھ؟ کٔرۍتو وۄنۍ تُہۍ پانس کُن نظر۔ تۄہہِ منٛز کُس یژھِ تُہنٛزِ ماجہِ گژھِ یِژھ غلطی گژھٕنۍ؟ بڑِ ؤنِو۔ ییٚمِس سۭتۍ تُہۍ یہِ غلطی کران چھِو، وہ بھی کسی کی ماں ہوگی، وہ بھی کسی کی بیٹی ہوگی، وہ بھی کسی کی موسی ہوگی، وہ بھی کسی کی خالی ہوگی، وہ بھی کسی کی پھوپھی ہوگی۔ حدیث مکمل سنو میرے جوانو۔ آغا ووٚتھ واپس، بہٕ پرٕ نہٕ وۄنۍ عربی کینٛہہ، توٚتام گژھِ مےٚ ٹایم أتھۍ سۭتۍ۔ میون نبی ووٚتھ واپس، دوٚپنس، ژٕ ہیٚکھا پننہِ ماجہِ سۭتۍ یہِ گۄناہ؟ یہِ ووٚتھ اورٕ واپس۔ قال لا واللہ۔ اے نبی، مےٚ چھے خۄداے سٕنٛدِ عظمتٕچ دٔلیٖل، نہ حظ، کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ ماجہِ سۭتۍ کٔرِتھ؟ میون نبی ووٚتھ، دوٚپُن، تیٚلہِ وَن تا جوانا، ییٚلہِ بہٕ ژےٚ دِمَے اجازت، سۄ تہِ ما آسہِ کٲنٛسہِ ہٕنٛز موج، ییٚمِس سۭتۍ ژٕ یہِ غلطی کَرَکھ، سۄ تہِ ما بَنہِ کٲنٛسہِ ہٕنٛز موج، ییٚمِس سۭتۍ ژٕ یہِ غلطی کَرَکھ؟ دَپان جوانَس گوٚو اوش جٲری، میٛانیو جوانو، پایَس پیوٚو نا اَتی، پانا ییٚمِس سۭتۍ بہٕ کَرٕ ہا، وہ بھی کسی کی ماں ہوگی۔ اب اگر یہی گناہ نبی کے دربار میں آ کر کسی نے کہا میری ماں کا، میون جواب کیٛاہ آسہِ تَمہِ ساتہٕ؟ واللہ، میٲنۍ آغن ووٚنُس، میٛانیو جوانو، یہِ گۄناہ ہیٚکا پننہِ کورِ سۭتۍ کٔرِتھ؟ یہِ جوان دپان، نہ حظ یا رسول اللہ، کورِ سۭتۍ ہیٚکیٛاہ یِژھ غلطی کٲنٛسہِ گٔژھِتھ؟ میون نبی ووٚتھ، بہٕ کٔمِس کُن دِمے اجازت؟ سۄ تہِ ما آسہِ کٲنٛسہِ ہٕنٛز کوٗر؟ اتہِ ووٚن میٲنۍ آغن، یہِ گۄناہ ہیٚکا پننہِ بیٚنہِ سۭتۍ کٔرِتھ۔ یہِ ووت واپس، نہ حض میانہِ رسوٗلِ خۄدایا، سۄ تہِ زن ٲس کٲنٛسہِ ہٕنٛز بیٚنہِ۔ دوٚپنس، یہِ گۄناہ ہیٚککھا پننہِ ماسہِ سۭتۍ کٔرِتھ؟ دوٚپنس، نہ حض میانہِ نبی، سۄ تہِ زن ٲس کٲنٛسہِ ہٕنٛز ماس۔ یہِ گۄناہ ہیٚککھا پننہِ پۄپھِ سۭتۍ کٔرِتھ؟ دوٚپنس، سۄ تہِ زن ٲس کٲنٛسہِ ہٕنٛز پۄپھ۔ سورُے یہِ مجمع چھُ صحابن ہُنٛد ودان، میانیو بزرگو، میانیو جوانو۔ أتھۍ رِونس سۭتۍ، أتھۍ ودنس سۭتۍ کیٛاہ حض گوٚو نبی؟ دپان حضوٗرن چشمانہِ مبارک تہِ گٔے میانیو جوانو تر۔ یوٗت چھِ سٲرٕے جماعت ودان۔ میٲنۍ نبیَن اوٚن یہِ پانس برونٛہہ کنہِ۔ فأقبل فوضع يده على رأسه۔ میٲنۍ نبیَن اوٚن برونٛہہ کُن، پنُن دستہِ مبارک تھووُن أمِس کلس پٮ۪ٹھ۔ دپان یارانہِ نبی، بٔڑۍ بٔڑۍ اوٚش قطرٕ چھِ أمِس نٲزِل گژھان۔ دپان تاجدارِ کائناتن ہٕنٛدۍ یار، بٔڑۍ بٔڑۍ اوٚش قطرٕ چھِ نٲزِل گژھان۔ آگ میانہِ، امہِ سۭتۍ کیٛاہ گوٚو میانیو بزرگو، میانیو جوانو؟ تاجدارِ کائنات علیہ الصلوۃ والسلام فرماوان، واللہ، مےٚ تھوو أہنٛدِس کلس پٮ۪ٹھ اتھٕ، ووٚنُم کیٛاہ؟ اللهم اغفر ذنبه۔ اے خدایا، ییٚمِس جوان سٕنٛدٮ۪ن گۄناہن کر مغفرت۔ از کٔرتن یِمن جوانن تہِ معاف خدا، از کٔرتن یتھ جماعتس تہِ معاف۔ دوٚپنس، وطهر قلبه، خدایا، ییٚمۍ سُنٛد دل بناو پاک۔ یُتُے یوت نہ، وحصن فرجه، خدایا، ییٚمۍ سُنٛد شرمگاہ تہِ بناو پاک، ییٚمۍ سٕنٛدِس شرمگاہس تہِ کر حفاظت۔ جوانو، تھاو یاد، اگر کٲنٛسہِ کورِ کُن بُرٕ وُچھُتھ، بیٚنہِ پیٚنی یاد۔ اگر کٲنٛسہِ کورِ کُن بُرٕ وُچھُتھ، کوٗر پیٚنی یاد۔ اگر کٲنٛسہِ کورِ کُن بُرٕ وُچھُتھ، امہِ ساتہٕ پیٚنی پنٕنۍ موج یاد۔ اتھا چھُے قرض زنا معاف کٔرزِ مےٚ، یہ گھر میں آپ کو کسی نہ کسی کا بدلہ ضرور دینا ہوگا۔ وۄنۍ کورِ ہُنٛد یہِ گۄناہ گژھِ یا برداشت، وۄنۍ بیٚنہِ ہُنٛد یہِ گۄناہ گژھِ یا برداشت، وۄنۍ ماجہِ ہُنٛد یہِ گۄناہ گژھِ یا برداشت، وۄنۍ میانہِ جوانا پننہِ خاندارنہِ ہُنٛد یہِ گۄناہ گژھِ یا برداشت۔ اوے اوس ودان یِمن کامٮ۪ن پٮ۪ٹھ چون تہٕ میون دِلُک قرار حضرت محمد عربی صلی اللہ علیہ وسلم۔ از چھُس بہٕ نابکار آمُت واریاہ دوٗرِ پٮ۪ٹھ پننٮ۪ن جوانن بزرگن یہِ کتھ باونہٕ خٲطرٕ، واللہ، روٗزِو یِمو گۄناہو نِش دوٗر، کٔرِو یِمو گۄناہو نِش علیحدگی۔ جوانو، یِم چھِ پہرس منٛز، واللہ، پھر قیامت میں رونا پڑے گا، پھر قیامت میں سزا اٹھانا پڑے گا، پھر قیامت میں نبی کے سامنے رسوا ہونا پڑے گا۔ بیٚیہِ تہِ تس نبیَس، ییٚمۍ چانہِ میانہِ خٲطرٕ دۄہس صرف وۄدُے یوت، واللہ۔ بیٚیہِ کس نبیَس، ییٚمۍ چانہِ میانہِ خٲطرٕ کنی یوت کھیٚیہِ، میانیو جوانو؟ بیٚیہِ کس تاجدارس، ییٚمۍ چانہِ میانہِ خٲطرٕ پنُن پان لہو لہان کوٚر؟ حتیٰ کہ روایت چھے درج، اکھ اوس تنہٲیی منٛز تیوٗت ودان، مگر کسی کو کبھی نہیں کچھ کہا۔ ییٚلہِ تاجدار وۄنۍ حجۃ الوداع خٲطرٕ گوٚو، تِم سٲری تکلیف بٲیِن آمنہ رضی اللہ عنہس، تِم سٲری تکلیف بٲیِن پننہِ ماجہِ قبرِ نزدیٖک۔ تِکیازِ میانیو جوانو، أمۍ ماجہِ اوسُس ووٚنمُت، ژےٚ گنٛڈنَے ہلکہِ نازس تہِ اَمہِ حالہٕ رزٕ، پانس پتہٕ پتہٕ پکناونَے سیٚکہِ دورٕ، مگر نبی ؤنۍ زِ نہٕ کٲنٛسہِ، یِم تھاوناونَے ژےٚ شانَے نازن پٮ۪ٹھ اَمہِ حالہٕ اوٗنٹن ہٕنٛز یا گُپنن ہُنٛد لید یا گُہہ۔ ژٕ نہ حض ؤنۍ زِ نہٕ نبی کٲنٛسہِ، یِم کرنَے ژےٚ کنہِ بمبٲرۍ۔ ژٕ نہ حض ؤنۍ زِ نہٕ کٲنٛسہِ، یِم کڑنَے ژےٚ مکہٕ منٛز نٮ۪بر۔ ژٕ نہ حض ؤنۍ زِ نہٕ کٲنٛسہِ۔ مگر میانیو بزرگو، میانیو جوانو، ییٚمِس یُتھ نبی وۄنۍ بکار آسہِ آمُت، ییٚمِس یُتھ نبی وۄنۍ باقی آسہِ آمُت، تٔمِس بزرگس کِژھ چھِ زندگی گُزارٕنۍ، تٔمِس جوانس کِژھ چھِ گُزارٕنۍ۔ مول ترٛایہِ، لاسٹٕچ کتھ بوز، موج ترٛایہِ، بیٚنہِ ترٛایہِ، بوے ترٛایہِ، خاندارِنۍ ترٛایہِ، عیال ترٛایہِ، ہاہا ماس ترٛایہِ، پۄپھ ترٛایہِ، رشتہٕ دار ترٛاونَے۔ مگر ییٚلہِ قبرِ منٛز واتکھ، ژٕ موٚکُر چھُکھا، ژٕ صاف چھُکھا، ژےٚ عمل رٕژ چھیا، ژےٚ عمل بُرٕ چھیا؟ آ میانیا، ژٕ کیٛاہ کرکھ؟ دوٚپُن، قبرِ منٛز یی محمد رسول اللہ۔ ییٚتہِ نہ ژےٚ ناو ہٮ۪نس روزی کانٛہہ، تتھے ناو چون نبی جوانا۔ ییٚتہِ نہٕ ژےٚ پرٛژھنس روزی کانٛہہ بُزرگا، تتہِ پرٛژھی میون نبی واللہ۔ اوے کوٚرُس یارن سوال، مےٚ زوٗن دوٚپمَے میانہِ آقا، کتہِ کتہِ ژھانڈتھ قیامت کہِ دۄہ؟ دوٚپُن، ترٛٮ۪ن جاین دی دیٖدار محمد صلی اللہ علیہ وسلم۔ آقا کتہِ؟ دوٚپُن، یا سمکھے پُلہِ صراطس نِش، نتہٕ سمکھے حوضِ کوثر چہِ تریشہِ نِش، نتہٕ سمکھی چون آقا میزان کِس ترٛکرِ پٲترِس نِش۔ یِم چھِ قیامتٕکۍ ترٛےٚ سخت مرحلہٕ میانیو جوانو، یِمو منٛز تہِ لگی بکار چون تہٕ میون رسول مختار صلی اللہ علیہ وسلم۔ تُلِو اتھ تھوٚد سٲری، از کرو وعدٕ ییٚتھۍ مجلس منٛز، بیٚیہِ ییٚمِس نِش۔ حتیٰ کہ بہٕ کرٕ کتھٕے یوت، معاف کٔرۍزیو مےٚ۔ زکریا علیہ السلامس دیُت خداین نیٚچو یِمنٕے دربارن منٛز۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ حضرت موسیٰ علیہ السلامن کوٚر دربارس منٛز امہِ حالہٕ ملاقات خضر علیہ السلام سٕنٛدِس۔ سُہ اوس وقتُک ولی۔ موسیٰ علیہ السلامن ہیٚچھ تِم چیٖز یِم خضر علیہ السلامن ہٲوۍ۔ أسۍ تہِ چھِ آمٕتۍ۔ رجوع کٔرِو اُکنُے سید باقر رحمت اللہ تعالیٰ علیہس کُن۔ دوٚپُس، اے سانہِ پیٖرٕ، سانہِ مرشدٕ، سانہِ ڈکھِ، سانہِ سامانہٕ، سانہِ سنزٕ، سانہِ تمام امہِ حالہٕ مشکلاتن ٹھوٚر بنن والہِ، از کر یِمن جوانن اصلُک ہدایت، از کر یِمن بزرگن وقت پیری دستگیری۔ آے میانہِ ربا، از دٲدۍ لدن دادٮ۪ن دوا، از مرض دارن مرضن شفا، از قرض دارن قرضس ادا، از حاجت مندن ہٕنٛدۍ حاجت روا۔ اے ربا، یہِ جماعت کرُن آباد۔ کم آسہِ یور کورِ مول آمُت، کوریو رنٛگۍ پریشان۔ خداوندِ کریمہ تٔمِس کر سورُے سامان عطا۔ کم آسہِ مصیبتو وولمُت، پریشٲنیو وولمُت، کٲنٛسہِ ما آسہِ غمو۔